ہے، قرآنِ مجید زانٛہہ شیئر کوٚرمُت، شیئر پننِس نیٹ ورکس پٮ۪ٹھ، پننِس فیس بُکس پٮ۪ٹھ زانٛہہ شیئر کوٚرمُت قرآنِ مجید؟ اتہِ چھُ ریکارڈ گژھان شیئر، اتہِ چھِ مہرنہِ ہٕنٛدۍ فوٹو تہٕ مہراز سٕنٛدۍ فوٹو گژھان شیئر۔ یہِ چھُ چون تہٕ میون، أسۍ چھِ مہرنہِ ہٕنٛدۍ فوٹو کران، أسۍ چھِ ریکارڈ تہٕ گٮ۪وُن کران شیئر۔ قرآنِ مجید چھُنہٕ سانہِ امہِ فیس بُک اکاؤنٹ پٮ۪ٹھ شیئر گژھان۔ سون سٹیٹس چھُ آسان حض ڈانس۔ کوٗر چھِ کتِچ تامتھ، یِہوٚے چھِ ڈانس کران۔ کٔشیٖرِ ہٕنٛدۍ تمام لڑکہٕ گٔے سٹیٹس تھاونہٕ خٲطرٕ۔ سٹیٹس کیٛاہ چھُ أمِس؟ سٹیٹس کیٛاہ گوٚو؟ امیُک کیٛاہ چھُ معنی سٹیٹس؟ چھِنہ دپان أمِس کیٛاہ سٹیٹس، أمِس کیٛاہ رینک، سٹیٹس کیٛاہ چھُس؟ پتہٕ ییٚلہِ سٹیٹس وٕچھان، تتہِ چھِ آسان کتِچ تام لڑکی ڈانس، أمِس چھُ یِہوٚے سٹیٹس آسان۔ اتہِ چھُ سٹیٹس، أمۍ سُنٛد سٹیٹس پانے ونان، یہِ کمہِ سٹیٹسُک نفر گوٚژھ آسُن۔ انا للہ و انا الیہ راجعون۔ مگر رۄب دپان، یہِ سٹیٹس تھوٚوُتھ ژےٚ کالہٕ، مگر رٲژ کیُتھ گُزریوکھ، ییٚمہِ دُنیا درٛاوُکھ ژٕ راتس منٛز۔ وۄنۍ گوٚو افسوسُک مقام یہِ، نفر چھُ گُزران کٔشیٖرِ منٛز، لڑکہٕ چھُ گُزران کٔشیٖرِ منٛز، أمِس چھُ ایکسیڈنٹ گژھان، أمِس چھُ بدل کانٛہہ چیٖز گژھان۔ ییٚتہِ چھُ تیوٗت واہیات نال وولمُت، اَمہِ پتہٕ چھِ أمۍ سٕنٛدۍ فوٹو یِوان کڑنہٕ، تِمن چھُ بٲتھ یِوان لاگنہٕ، تِمن چھُ گٮ۪وُن یِوان لاگنہٕ، پتہٕ چھِ تِم سرکولیٹ یِوان کرنہٕ۔ سُہ چھُ قبرِ منٛز، خلق چھِ تٔمِس بور پٮ۪ٹھٕ۔ سُہ چھُ قبرِ منٛز نفر، أمِس چھُ کالہٕ گوٚمُت ایکسیڈنٹ، یہِ چھُ گُزریومُت۔ لُکھ چھِ أمۍ سٕنٛدٮ۪ن فوٹوَن کیٛاہ کران؟ ایڈٹنگ کران فوٹوَن، پتہٕ چھِ گٮ۪وُن لاگان، ریکارڈ لاگان۔ انا للہ و انا الیہ۔ ارے بھائی، آپ کہاں جا رہے ہو؟ اب کون سا راستہ اختیار کر رہے ہو؟ وہ تو اس دنیا سے چلا گیا ہے۔ تٔمۍ دِژ پنٕنۍ زندگی، سُہ درٛاو ییٚمہِ دُنیا، تٔمۍ دیُت جواب۔ ژٕ چھُکھ تٔمۍ سٕنٛدٮ۪ن فوٹوَن ایڈٹ کٔرِتھ ریکارڈ تہٕ گٮ۪وُن لاگان تہٕ پتہٕ لُکھ بوزناوان۔ دپان، لُکن کھٲلِو بیٚیہِ گۄناہ۔ أمۍ سٕنٛدِس اتھ ویڈیو وٕچھنس پٮ۪ٹھ بنٲیِو پنُن نامۂ اعمال سیاہ۔ یہِ چھِ چٲنۍ تہٕ میٲنۍ مینٹلٹی تہٕ تھنکنگ آز۔ یہِ چھِ ژٕ تہٕ بہٕ آز امہِ انداز سونٛچان۔ مسلمان نوجوانو، واپس یِیِو۔ ولا تموتن الا وانتم۔ ییٚلہِ مرکھ، مسلمانٕے مٔرزِ۔ یِنہٕ چون سٹیٹس آسہِ کالہٕ ریکارڈ تہٕ صُبحن آسہِ قبرِ اندر نفر، پتہٕ چھُ سٹیٹس وٕچھان، ہے، یہِ اوسُس کالہٕ سٹیٹس، یہِ ریکارڈ اوسُس کالہٕ سٹیٹس۔ تٔمِس اوس کالہٕ یہِ چیٖز، یہِ بٲتھ اوسُن کالہٕ کھولمُت فیس بُک اکاؤنٹس پٮ۪ٹھ۔ کیٛاہ جواب دِمو ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ؟ نکیر و منکر ییٚمہِ ساتہٕ یی، أسۍ کیٛاہ جواب دِمو؟ مےٚ حض ٲسی 10 کوینٹل مٲرمٕتۍ، مےٚ حض ٲسی 20 کوینٹل مٲرمٕتۍ، مےٚ حض ٲسی سۄنس پٮ۪ٹھ مان۔ ہمسایہِ کورِ نِیِکھ 15 پونڈ، میانہِ کورِ گژھِ گژھٕنۍ کٔژ؟ 16 پونڈ۔ فلٲنۍ ہمساین مٲرۍ 200 کٹھ، ییٚتہِ گژھِ 300 کٹھ مارنہٕ۔ اَسہِ اوس أتھۍ پٮ۪ٹھ مان مان، أسۍ ٲسۍ أتھۍ پٮ۪ٹھ لڑٲے ژُوان۔ اَسہِ اوس نہٕ زٕہٕنۍ یہِ لڑٲے ہمسایس سۭتۍ، أمۍ سٕنٛدۍ نیٚچوۍ پوٚر قرآنِ مجید فلٲنۍ دارالعلومس اندر، میون نیٚچوٗ گوٚژھ اَمہِ کھۄتہٕ ہیٚرمِس دارالعلومس اندر قرآن حفظ۔ اگر أمۍ سُنٛد حافظ بنیو، میون گوٚژھ عالم بنُن۔ اگر أمۍ سُنٛد عالم بنیو، میون گوٚژھ مفتی بنُن۔ اگر أمۍ سُنٛد مفتی بنیو، میون گوٚژھ قاضی القضا۔ یہِ کتہِ چھُ اَسہِ تمنا؟ یہِ کتہِ چھُ اَسہِ شوق؟ اَسہِ چھُ مہراز بناونُک شوق۔ فلٲنِس اوس ییٚمہِ انداز مہرازس ڈرس، میٲنِس مہرازس گوٚژھ امہِ کھۄتہٕ ہیوٚر ڈرس آسُن۔ فلٲنۍ مہرنہِ اوس ییٚمہِ اندازٕ، کیٛاہ چھِو تُہۍ تتھ ونان، لہنگا۔ میانہِ مہرنہِ گوٚژھ امہِ کھۄتہٕ زبردست لہنگا آسُن، تٔمِس گوٚژھ نہٕ تانا چھُپِتھ آسُن۔ اَسہِ چھُ لہنگا مان، اَسہِ چھُ سۄنہٕ مان، میانہِ مہرنہِ گژھِ امہِ کھۄتہٕ زیادٕ آسٕنۍ پونڈ تہٕ فلٲنۍ چیٖز۔ انا للہ و انا الیہ راجعون۔